جوٚم ٲسِن، کٔشیٖر ٲسِن، تمام لُکو چھُ فٲصلہٕ کوٚرمُت، اَسہِ ہسا آزمایہِ سارے پارٹی، یِمن نِش نسا چھُنہٕ کانٛہہ۔ دۄہ کھۄتہٕ دۄہ چھِ کٔشیٖرِ منٛز بڑے بے روزگٲری۔ وٕنکٮ۪ن تہِ چھِ 5-7 لَچھ لُکھ یِم پٔرۍمٕتۍ لیکھمٕتۍ چھِ، بے روزگار۔ पुलवामा के कैंडिडेट मोहम्मद खलील बन साहब इस वक्त हमारे साथ हमारे शुमारे में मौजूद है। इनसे बातचीत करेंगे और कुछ खास सवालातों के जवाबात जानेंगे। سر کہِ تۄہہِ تُل پنُن قۭمتی وقت، أسۍ تۄہہِ نِش زانو کہِ واریاہو ؤریو بعد گژھِ کٔشیٖرِ منٛز الیکشن، ییٚلہِ زن لُکھ أتھۍ انتظارس منٛز ٲسۍ کہِ الیکشن کر گژھِ تہٕ تِم چُنہن پنٕنۍ رِپرٛزنٹیٹِو، تاکہِ تِہنٛدۍ سٲری مسلہٕ گژھن۔ لُکن منٛز چھا خوشی کہِ الیکشن چھِ یِنہٕ وٲلۍ؟ بُنیٲدی طور 10 ؤری برونٛٹھ چھِ الیکشن گٔمٕتۍ۔ 10 ؤرین دیُتُکھ نہٕ موقعہٕ یہِ جموں کشمیٖر کٮ۪ن لُکن پنٕنۍ نُمٲیندٕ چُننُک، تاکہِ تِمن روزِ ہے پننٮ۪ن نُمٲیندن نِش اکھ آسان طریٖقہٕ واتنُک۔ ییٚتہِ ٲسۍ رِپرٛزنٹیٹِو، پننٮ۪ن علاقن ہٕنٛز ٲسٕکھ پتہ، کم مسٲیِل چھِ، کم مُشکِلات چھِ۔ منسٹر تہِ ٲسۍ ییٚتِکی آسان۔ لہذا اوس نتیٖجہٕ نیران کہِ لُکن اوس آرام واتان، لُکن ہٕنٛز کامہِ آسہٕ نیران۔ اگر آز وٕچھو، آز اگر سیکٹریٹس منٛز اکھ نفر چھُ حکوٗمت چلاوان، چھنہٕ رسٲیی لُکن آسان طریٖقس منٛز کینٛہہ، ییٚمہِ کِنۍ لُکن واریاہ مُشکِلات پیٚیہِ تُلٕنۍ۔ تہٕ اگر زَن وٕچھو، الیکشنز چھِ گژھن وٲلۍ وۄنۍ، تۄہہِ چھُو یَتھ پارٹی سۭتۍ تُہۍ اَمہِ برونٛٹھ وابستہٕ ٲسِو، تِمن سۭتۍ چھُو تۄہہِ مُقابلہٕ۔ کیٛاہ چھُو تۄہہِ باسان؟ کُل جموں کشمیٖر کیو لُکو، سُہ لداخ ٲسِن، کرگِل ٲسِن، سُہ جوٚم ٲسِن، کٔشیٖر ٲسِن، تمام لُکو چھُ فٲصلہٕ کوٚرمُت، اَسہِ ہسا آزمایہِ سارے پارٹی، یِمن نِش نسا چھُنہٕ کانٛہہ تیُتھ ایجنڈا ییٚمہِ سۭتۍ لُکن کانٛہہ آسٲنی واتہِ۔ وٲحد ہسا چھِ نیشنل کانفرنس، یۄس اکھ تحریٖک تہِ چھِ، یہِ چھَنہٕ جماعتھٕے یوت کینٛہہ، یہِ چھِ اکھ تحریٖک اکھ۔ یِمو 1931 پٮ۪ٹھٕ اَکَے سٹینڈ تھوٚو، تٔتھۍ سٹینڈس پٮ۪ٹھ چھُ وٕنکٮ۪ن تہِ قٲیِم۔ تہٕ لُکو چھُ فٲصلہٕ کوٚرمُت، اگر ہسا کانٛہہ جماعت چھِ یۄس ییٚمہِ دلدل منٛز اَسہِ کَڑِ، یۄس سٲنۍ مُشکِلات حل ہیٚکہِ خۄدایَس پَتہٕ کٔرِتھ، سۄ ہسا چھِ نیشنل کانفرنس۔ لُکو چھُ من بنوومُت، أسۍ ہسا کَرہون وۄنۍ یِہوٚے پارٹی کامیاب۔ کٲفی بے روزگٲری چھےٚ ییٚتہِ، ڈرٛگسَس منٛز تہِ چھِ لُکھ مُبتلا واریاہ۔ کیٛاہ وجوٗہات چھُو تۄہہِ؟ وجوٗہات چھِ یہِ کہِ یِمن 10 ؤرین یا پٔتمٮ۪ن، یَنہٕ پٮ۪ٹھ ییٚتہِ BJP یِچ سرکار آیہِ، دعویٰ چھِ یِہِنٛدۍ واریاہ بُلند۔ اَسہِ ہسا کوٚر، اَسہِ ہسا أنۍ ماچھ کۄل، اَسہِ أنۍ دۄدٕ کۄل۔ یہِ چھُ بس بیان بٲزی، بیان بٲزی بغٲر چھُنہٕ یہِ، حقیٖقت چھَنہٕ یہِ کینٛہہ۔ دۄہ کھۄتہٕ دۄہ چھِ کٔشیٖرِ منٛز بڑے بے روزگٲری۔ وٕنکٮ۪ن تہِ چھِ 5-7 لَچھ لُکھ یِم پٔرۍمٕتۍ لیکھمٕتۍ چھِ، بے روزگار چھِ، PhD چھِ، انجینئرنگ ڈگری چھکھ حٲصِل کٔرمٕژ، ڈاکٹری ڈگری چھکھ حٲصِل کٔرمٕژ، مگر کُنہِ جایہِ چھُنہٕ تِمن کانٛہہ پرٛژھانہِ حال یُتھ زن تِم پنُن روزگار پانہٕ کمایہِ ہن۔ لہذا سٲنِس جماعتس چھُ مینِفیسٹو، أسۍ ہسا کرو اتھ پٮ۪ٹھ قوبوٗ، اتھ بے روزگٲری پٮ۪ٹھ، تاکہِ لُکھ یِم زن نوجوان لڑکہٕ سٲنۍ پٔرۍمٕتۍ لیکھمٕتۍ چھِ، ییٚلہِ نہٕ یِمن روزگار چھُ بنان، غُربت چھِ آسان، یِم چھِ غلط وتھ اختیار کران۔ سۄ وتھ، تمہِ وتہِ پٮ۪ٹھ یِم واپس پھِرنُک چھُ سون یِہوٚے مُدعا تہٕ مقصد۔ اگر اسہِ لُکو سپورٹ دیُت، انشاءاللہ تی چھُ باسان، لُکو چھُ من بنوومُت، سٲنۍ حکوٗمت بنہِ۔ اسہِ چھُ مینِفیسٹوس منٛز اوٚنمُت کہِ أسۍ ہسا دِمو گۄڈٕنِکِسٕے ؤریَس منٛز، یُتھُے سٲنۍ سرکار بنہِ، اکھ پروسیجر اکھ کرو أسۍ یہِ حظ یہِ شروٗع، 1 لچھس بے روزگار نوجوانن، تعلیٖم یافتن دِمو أسۍ گۄڈٕنِکسٕے ؤریَس منٛز 1 لچھ نوکری۔ وارٕ وارٕ، وارٕ وارٕ، وارٕ وارٕ سٹیپ تُلو، روزگارٕچ تلاش کرو، یہِ حظ یہِ تلاش، وَتہٕ کرو تلاش، یوٚتام أسۍ سٲری نوجوان کانٛہہ نتہٕ کانٛہہ روزگار یُتھ یِمن تۄہہِ چھُو نا باسان لُکھ چھِ وٕنکیٚس NCیَس کُن چھےٚ ویو زیادٕ، تہٕ ییٚمہِ وِزِ لُکن تُہٕنٛز ضروٗرت آسہِ، تَمہِ وِزِ گٔژھِو تُہۍ تہِ شانہ بشانہ یِتھَے کٔنۍ لُکن سۭتۍ آسٕنۍ۔ بُنیٲدی طور چھُ نیشنل کانفرنسُک ابتدا پٮ۪ٹھَے روٗدمُت یی، یہِ چھِ پیپل فرینڈلی جماعت۔ یِہُنٛد ایجنڈا چھُنہٕ اقتدار کینٛہہ، یِہُنٛد ایجنڈا چھُ، اقتدار چھُ اکھ ہتھیار اکھ، ییٚمہِ ہتھیار کہِ وجہ سۭتۍ أسۍ لُکن سہوٗلیت دِمو، لُکن فٲیدٕ واتناوو، بے روزگٲری دوٗر کرو، امن دِمو، آشتی دِمو، یہِ حظ سکوٗن دِمو۔ أتھۍ پٮ۪ٹھ چھِ سٲنۍ جماعت وٕنکٮ۪ن کوٗشِش کران کاربند۔